اسلام علیکم آز کرو أسۍ کٔشیٖر ہِنٛدِس أکِس مشہوٗر شٲعرس متعلق کتھ ییٚمہِ سُنٛد ناو چھُ مہجوٗر مہجوٗر سُنٛد ناو اوس پیٖرزادہ غلام احمد تِم زایہِ پُلوٲم کِس أکِس گامس منٛز یتھ ناو چھُ میتری گام 10 اگست 1847 عیٖسویس منٛز بابہٕ صٲبس اوسُکھ ناو پیٖر عبداللہ شاہ تہٕ ماجہِ اوسُکھ ناو سیدہ بیگم مہجوٗر سٕنٛز ابتدٲیی تعلیٖم آیہِ گرِ کرنہٕ سُہ اوس بچپن پٮ۪ٹھ واریاہ ذہیٖن تہٕ قٲبِل تِمن اوس علم حٲصِل کرنُک واریاہ زیادٕ شوق ابتدٲیی تعلیٖم حٲصِل کرنہٕ پتہٕ گٔے تِم ترال تہٕ روٚٹُکھ درس تمہِ پتہٕ آیہِ تِم سرینگر کِس مدرسس نصرت الاسلامس منٛز دٲخل کرنہٕ 1905 عیٖسویس منٛز گٔے مہجوٗر پنجاب یہِ اوس یِمن ہُنٛد گۄڈنیُک سفر تہٕ کٔرٕکھ بڑٮ۪ن بڑٮ۪ن عٲلمن تہٕ شٲعرن سۭتۍ مُلاقات 1907 عیٖسویس منٛز آیہِ تِم شجرایہِ کش مُلٲزمت دِنہٕ تمہِ پتہٕ بنے پٹوٲرۍ تہٕ روٗدۍ رِٹایرمنٹس تام یتھ حٲصیتس پٮ۪ٹھ قٲیِم یتھ دوران آیہِ تِمن سٮ۪ٹھاہ مُشکِلات تِکیازِ تِمن پیوٚو کٔشیٖرِ ہِنٛدٮ۪ن مُختلِف جاین روزُن مہجوٗر چھِ کٔشیٖرِ ہِنٛدۍ گۄڈنِکۍ شٲعر یِم لُکن منٛز بے حد مقبوٗل ٲسۍ تِکیازِ کٔشیٖرِ منٛز ٲسۍ تِمن ہٕنٛدۍ بٲتھ ہر طرفہٕ گٮ۪ونہٕ یِوان مہجوٗر ٲسۍ پنٕنِس وطنس کٔشیٖرِ سۭتۍ سٮ۪ٹھاہ محبت کران تِمو کوٚر پنٕنٮ۪ن شعرن منٛز کٔشیٖرِ ہٕنٛدٮ۪ن باغن پھلن چشمن ہٕنٛدۍ واریاہ تعٲریٖف مہجوٗر ٲسۍ نہٕ صرف شٲعر بلکہِ ٲسۍ تِم اعلیٰ پایِکۍ عٲلِم تہِ تِمو لیٚچھ واریاہ تصنیٖف مثلاً لداخُک سفر نامہ لیٚکھُکھ پٹوارٮ۪ن متعلق لیٚچھِکھ اکھ کِتاب یُس آز تہِ پٹوارٮ۪ن واریاہ مُفیٖد چھُ ثٲبِت گژھان تہٕ تمہِ پتہٕ لیٚچھِکھ پنٛنِس مُرشِدِ قلندر رحیٖم صٲبنہِ زندگی متعلق حیات رحیٖم مہجوٗر ٲسۍ کٔشیٖرِ ہِنٛدۍ گۄڈنِکۍ شٲعر یِمن متعلق اکھ فِلم تہٕ دستاویزی فِلم آیہِ بناونہٕ مُلازمت پتہٕ رِٹایر گژھنہٕ پتہٕ آیہِ تِم پنٕنۍ آبٲیی گام واپس تہٕ کٔرٕکھ اتی سکوٗنت اختیار 1911 منٛز حکوٗمت جموں و کشمیٖر دیُت تٔمِس عظیٖم و شان شٲعر قرار مہجوٗر اوس گۄڈنیُک کٔشیٖرِ ہُنٛد شاعر یِمن یہِ اعزاز آو دِنہٕ تمہِ پتہٕ کوٚر سرکارن تِمن تِہنٛدِس ناوس پٮ۪ٹھ سرکٲری وظیٖفہٕ جٲری ییٚمہِ وظیٖفُک گۄڈنیُک قٕسطہٕ 7 اپریل 1956 منٛز آو دِنہٕ تمہِ پتہٕ یعنی 9 اپریل 1956 منٛز کوٚرُکھ ییٚمہِ دُنیا انتقال تہِ آیہِ پنٕنِس گامس منٛز دفن کرنہٕ یہِ چھُ وننہٕ یِوان زِ تمہِ وقتُک نایب وزیر اعظم غلام محمد گٔے میتری گام تہِ کٔڑِکھ تِم پنٕنہِ قبرِ مُبارکہِ منٛز نٮ۪بر تہٕ کٔرِکھ تِم سرینگرس منٛز دفن یتھ موقعس پٮ۪ٹھ آیہِ 11 توپن ہٕنٛز سلٲمی دِنہٕ وۄمید چھم تۄہہِ سارنٕے آسہِ یہِ ویڈیو پسنٛد آمُت زیادٕ کھۄتہٕ زیادٕ لایک کٔرِو شیر کٔرِو کامنٹ کٔرِو تہٕ سبسکرایب کٔرِو یہِ چینل سمکھو بیٚیہِ أکِس نٔیِس ویڈیوز منٛز بِہِو توٚتام رۄبس حوال اسلام علیکُم